Twinkle, twinkle, twinkle. جان بنے گا ڈان۔ ٹِنکل۔ ہتا حظ، بہٕ نا چھڑتھ آز۔ آز گژھن چٲنِس مٲلِس پتہ لگٕنۍ کہِ مےٚ کُس کوٚڑ گرٕ منٛز۔ بہٕ دِمے گوٗلۍ، پِشاب ژَلی نیٖرِتھ ییٚتہِ۔ ٹِنکلا۔ ہاں۔ مےٚ آو فِش۔ کیٛاہ کرٕ یزارس منٛزٕے؟ مےٚ چھُ شرٛوکھ ییٚلہِ یزار۔ بچپنس منٛز اوسُکھ نہٕ منٛدچھان، آز کتھ؟ ژھۄپہٕ ہاو کٔرِتھ، بہٕ کرے مٲلِس فون، ژھۄپہٕ ہاو کٔرِتھ، تٔمِس ناو چھَنہٕ پَے یہِ کُس چھُ۔ ہیلو عبدالغنی۔ اے، جلدی 10 لاکھ بھیجو، ورنہ تمہارے کتے کے ٹکڑے ٹکڑے کر کے تمہارے پوتے کو کھلا، تمہارے پوتے کے کتے کتے کر کے تمہارے ٹکڑے کو کھلا دیں گے۔ ٹِنکلا۔ ہیلو۔ یزارس چھِ 10 لاکھ روپے چاہیے، 10 لاکھ ابھی کے ابھی۔ کیٛاہ ہو؟ مےٚ نی یِوان یزار، مےٚ بۄن پاے بہٕ کرٕ یزارس منٛزٕے، مٲلِس گژھی نا اورٕ باسُن گٲلۍ لدا، ییٚمِس چھُ أمۍ کوٚرمُت عذاب۔ یزار کِتھ پٲٹھۍ والہٕ؟ مےٚ چھُ اَتھ زٕ گٔنڈِتھ۔ تھاو بہٕ باسہِ یِہوٚے۔